بوٗزِو حظ، یہِ چھُنہ ہور تہِ گژھان۔ ییٚتہِ بیٚہمو۔ مےٚ گٔے پٔتِم 10 ؤری قریباً زَن اوسُس جیلَس منٛز، بہٕ چھُسو تۄہہِ پَزر وَنان۔ بوٗزِو حظ۔ پٔتِم 10 ؤری واریاہو طریٖقو کٔر مےٚ کوٗشِش۔ کَتٮ۪ن ہٮ۪کو پنٛنٮ۪ن لوٗکَن ہٕنٛز خدمت کٔرِتھ؟ کوٗشِش کٔر کہِ خدمت کَرو تہٕ خدمت کٔر تہِ۔ اِنشاءاللہ۔ مگر یہِ میٛانیو أچھو پٔتمٮ۪ن 10 ؤرِیو وٕچھُکھ، بحیثیت اکھ سیٖنیَر سرکٲری افسر ٲسِتھ، یُس نار میٲنِس دِلس منٛز اوس یِمن ییٖتیٛاہن ؤرین، یِم زیادتی مےٚ وٕچھ، یُس ناانصٲفی بہٕ پننٮ۪ن أچھن بُتھِ کَنۍ اوسُس وٕچھان، واریاہ پھِرِ ٲس مےٚ پننہِ جایہِ اکھ بے بسی ہُنٛد احساس گژھان۔ بہٕ اوسُس دَپان، بہٕ چھُس پننہِ جایہِ کٲشرِ خٲطرٕ واریاہ کینٛہہ کران، مگر شاید چھِ میٲنۍ زبان ہٮ۪کان بوٗلِتھ تَتھ بارَس منٛز کینٛہہ۔ بہٕ اوسُس اکھ سُہ موقعہٕ ژھانڈان، ییٚتٮ۪ن بہٕ کٲشرٮ۪ن ہٕنٛز کٲم تہِ کرٕ ہا تہٕ کٲشرٮ۪ن ہٕنٛز کَتھ تہِ کرٕ ہا۔ مےٚ ووٚنُکھ واریاہ لُکو، دوٚپُکھ، "یہِ سیاست چھِ غلاظت، ژٕ کیٛاہ اور پکان، اَتہِ کیٛاہ چھُ کرُن؟" مےٚ دوٚپمَکھ، اگر یہِ سیاست غلاظت چھِ، بہٕ چھُس بالکل مٲنِتھ اَتھ سۭتۍ، تیٚلہِ گژھِ اَسہِ اَمہِ نِش مُکمل طور دوٗر روزُن۔ مگر ییٚلہِ أسۍ پننٮ۪ن ادارن وٕچھان چھِ، ییٚلہِ أسۍ پنٕنۍ حالات وٕچھان چھِ، أسۍ چھِ وٕچھان کہِ اَسہِ چھِ پٮ۪ٹھ حُکمران تِم بِہِتھ، یِہِنٛز ضمیٖر، یِہِنٛز ریسپانسبلٹی ہُنٛد سینس یُس چھُ، یِہُنٛد عوام کہِ خٲطرٕ کرنٕچ یُس لگن چھِ، مےٚ چھُنہٕ سُہ کُنہِ اَتھِ یِوان۔ تہٕ تَمہِ باوجوٗد چھِ أسۍ تَتھ سیاستَس آسان لول بَران، أسۍ چھِ آسان لُکَن پَتہٕ پَتہٕ پَکان، یُس سیاست نہٕ اَسہِ کٕہٕنۍ تہِ سولوٗشن دِوان چھُ۔ ایبسلیوٗٹلی۔ مےٚ کوٚر فٲصلہٕ پننہِ جایہِ، بہٕ وَنو پَزر تۄہہِ دِلٕچ کَتھ چھُسو وَنان۔ مےٚ کوٚر فٲصلہٕ کہِ بہٕ گژھٕ ترٛٲوِتھ، بہٕ ژَلہٕ امریکہ۔ بہٕ ووٚتھُس تہٕ درٛاس امریکہ، یہِ چھُ مےٚ میون گَرٕ ییٚتٮ۪ن۔ تۄہہِ سۭتۍ چھُس دِلٕچ کَتھ کَران۔ مےٚ دوٚپ، بہٕ گژھٕ امریکہ، ژھٕنِو بَلاے یَتھ، بہٕ کَرٕ تٔتی پٮ۪ٹھ کَتھ۔ مگر ییٚلہِ تور ووتُس، تَتہِ سوٗنٛچُم تھوڑا دیر کے لیے۔ مےٚ دوٚپ، میون یہِ ہمساے، یہِ روزِ وُنہِ تہِ مَران، یہِ آسہِ ہا سرینگر کھسان، أمِس آسان تَتہِ آز تہِ دَکہٕ ماران۔ ہسپتالس منٛز آسہِ نا أمِس آز تہِ وَنان، ژٕ چھُکھ گُجُر۔ ڈسٹرکٹ ہاسپٹل ٲسِتھ، سٲنِس ڈسٹرکٹس منٛز وُنہِ تہِ چھِ آسان ڈسٹرکٹ ہاسپٹل، اَتہِ چھِنہٕ وُنہِ ڈیلیوری تہِ ہٮ۪کان گٔژھِتھ کِہیٖنۍ تہِ نہٕ۔ ییٚلہِ یہِ سون کٲشُر جیٚمیُک لداخُک عام اِنسان ییٚلہِ یہِ سیکرٹریٹ واتان، گۄڈٕ چھُ پٮ۪وان أمِس 2 بجن تام تَتہِ لٲنہِ منٛز بِہُن۔ پتہٕ چھُس پٮ۪وان سُفٲرِشہِ پٮ۪ٹھ کارڈ اَنُن۔ پتہٕ چھُ اندر اژان، تَتہِ چھُ صاحب وَنان، "ہے جناب، سُہ حظ چھُنہٕ، آز حظ چھُنہٕ مےٚ موٗڈ کینٛہہ، بہٕ حظ یِمہٕ صُبحَس۔" پتہٕ چھِس دَپان، "فایل چٲنۍ، مےٚ نہ حظ پَیی، سُہ نہ حظ اَتھِ یِوان۔" شیم، شیم، شیم۔ پتہٕ چھُ آسان منسٹر صٲبُن کاکُد، تَتھ چھِ افسر لایان ہُپٲرۍ دٲرِتھ۔ منسٹر صٲبَس چھُنہٕ کَتھٕے ٹوٹلی کِہیٖنۍ۔ اگر یہِ زندگی سٲنِس قومَس پٔتمٮ۪ن 70 ؤرِین مِلیمٕژ چھِ، بہٕ وۄتھٕ تہٕ بہٕ گژھٕ امریکہ، بہٕ بیٚہمہٕ سیکرٹریٹس منٛز پننہِ گاڑِ منٛز عٲش کرنہِ، مےٚ کٔر نہٕ یہِ قبوٗل یہِ زندگی پننہِ خٲطرٕ کینٛہہ۔ مےٚ کوٚر فٲصلہٕ، مےٚ نِش ٲسۍ نہٕ أزیُک تام ہٮ۪کان پننہِ علاقٕکۍ لُکھ یِتھ، مےٚ نِش ٲسۍ نہٕ اننت ناگٕکۍ لُکھ ہٮ۪کان یِتھ، مےٚ نِش ٲسۍ نہٕ پیٖر پنجالٕکۍ لُکھ ہٮ۪کان یِتھ، دَپان ٲسۍ، یہِ چھُ بوٚڑ افسر، أمِس بُتھِ کَنۍ پَزِ نہٕ گژھُن کینٛہہ۔ مےٚ دوٚپمَکھ، بہٕ ژھٕنہٕ یہِ تۄہہِ تہٕ مےٚ درمیان یُس یہِ دیوار چھُ، یُس یہِ ٹیبل چھُ، بہٕ ژھٕنہٕ یہِ دٲرِتھ۔ بہٕ چھُسو تۄہہِ منٛز، بہٕ یِمہٕ واپس پنُن گام وس، بہٕ نژٕ تمام گامن تہٕ گامن منٛز لُکن سۭتۍ روزٕ۔ یُس ییٚتہِ کرپشنُک ماحول چھُ، پرٛٮ۪تھ کٲنٛسہِ چھُ خوٗن چوٗسان۔ ییٚتہِ چھِنہٕ سڑک بنان سیوٚد سیوٚد کینٛہہ۔ أسۍ چھِ وٕنہِ تہِ لۄکٹٮ۪ن ڈرینن تَمہِ باپتھ تڑپاوان اَسہِ۔ بہٕ روٗدُس پاور محکمس پٮ۪ٹھ۔ مےٚ وُچھ یوٗت ٲبی وسٲیِل آسنہٕ باوجوٗد اکھ کمپنی ٲس، دوٚپُکھ، 13,000 کرور ہُنٛد لون دِمو أسۍ تۄہہِ، بنٲیِو حظ پاور یوٗتاہ بناوُن۔ مگر سانہِ ریاستٕکۍ یِم سیٲسی معاملات چھِ، تَتٮ۪ن چھِنہٕ اجازت دِوان اَسہِ کرنہٕ کینٛہہ کہِ تُہۍ گٔژھِو انشاءاللہ خود کفیل گژھٕنۍ پننِس اکنامک سٹیٹسس منٛز۔ سٲنۍ انسٹیٹیوشن، اگر تُہۍ ادارٕ سٲنۍ وٕچھِو، سٲنۍ کشمیر یونیورسٹی چھِ، سون سکیمز چھُ، سون ماحول چھُ، سون ڈل لیک چھُ، کۭتِس کالس وٕچھو أسۍ یِہِنٛدۍ بربٲدی گژھان؟ کۭتِس کالس روزن نیٚبرِم لُکھ یِوان تہٕ درمیان پتہٕ لداخی، یہِ حظ گوٚو مُسلمان، یہِ حظ گوٚو ہیوٚر، کٲشُر، یہِ حظ گوٚو گُجُر، یہِ حظ گوٚو پہٲڑۍ۔ یُس یِم لڑایہِ، یُس یِم فساد چھِ، یِمن خلاف دوٚپ مےٚ بہٕ تُلہٕ آواز، بہٕ کرٕ کتھ۔ مےٚ تُج آواز، باقی مُلکس منٛز یُس ماینارٹیٖز چھِ، کاسٹ تِم پتہٕ آیڈیالجیکل ماینارٹیٖز چھا، کاسٹ مذہبی ماینارٹیٖز چھا، تِمن یُس ظُلم چھُ گژھان، مےٚ ووٚن پوٗرٕ دُنیاہس کہِ یہِ ظُلم چھُنہٕ اَسہِ منظوٗر کینٛہہ۔ أسۍ چھِ اَتھ خلاف کتھ کرنہٕ باپتھ آواز تُلنہٕ خٲطرٕ تیار۔ تَمہِ کھۄتہٕ ساروی کھۄتہٕ بوٚڑ ییٚمۍ چیٖزن بہٕ مجبوٗر کوٚرنس، سُہ گوٚو یُس کٔشیٖرِ ہٕنٛدۍ حالات اَسہِ پٔتمٮ۪ن ؤرین منٛز وٕچھ۔ اَسہِ وٕچھ سٲنۍ PhD scholar گٔے ییٚتہِ شہیٖد، سٲنۍ پٔرمٕتۍ لیکھمٕتۍ نوجوان، تِمن ہٕنٛز کتھ کرنہٕ خٲطرٕ چھُنہٕ کانٛہہ۔ لُکھ چھِ پننٮ۪ن کُرسین پٮ۪ٹھ بِہِتھ پنٕنۍ عٲش کران، پونٛسہٕ بناوان، تہٕ کٲشُر چھُ پننہِ جایہِ پننہِ قۄربٲنی دِوان تہٕ پننٮ۪ن پُلٹِکل رایٹسن باپتھ چھِ پنٕنۍ کوٗشش کران، تہٕ أمِس چھُنہٕ کانٛہہ پرٛژھ غٲرا دُنیاہس منٛز پرٛژھان۔ ییٚلہِ ییٚتہِ کِس سیاست دانس چھِ پرٛژھان، یِمن کیٛاہ ٲس دٔلیٖل؟ دَپان چھِس، یِم حظ چھِ 500 رۄپیَن باپتھ یور کَنہِ لگان۔ ییٚلہِ ییٚتہِ کِس سیاست دانس چھِ وَنان، ہم تمہارے ساتھ ہیں۔ ڈاکٹر صاحب قدم بڑھاؤ۔ ہم تمہارے ساتھ ہیں۔ ییٚلہِ ییٚتہِ کِس سیاست دانس وَنان، کٔشیٖرِ کیٛاہ مسلہٕ؟ دَپان، کٲشِرٮ۪ن چھِ پرٛابلم، پونٛسہٕ دِیِو یِمن۔ پٔتمہِ 2003 منٛز یُس پیکیج اَسہِ دیُتُکھ، وُنہِ تہِ چھِ تِم پونٛسہٕ أڑۍ خرٕچ کرنَے۔ اَسہِ چھا پونٛسَے یٲتۍ ضوٚرَتھ؟ کٲشُر چھا بیٚچھوُن؟ أمِس چھِ پونٛسہٕ صرف یِوان اورٕ یورٕ تہٕ چھَکان چھِ پونٛسہٕ اَسہِ پٮ۪ٹھ۔ أسۍ چھِ وَنان کہِ پٔتمٮ۪ن 70 ؤرِین منٛز یِم حالات کٔشیٖرِ منٛز گٔے، یہِ چھُ اکھ سیٲسی مسلہٕ۔ دۄن مُلکن پزِ پانہٕ ؤنۍ اِمیٖڈیٹلی بِہُن، تِمن پزِ کتھ کرٕنۍ، یہِ اِشوٗ پزٮ۪کھ حل کرُن، توٚتام پزن نہٕ اَسہِ پٮ۪ٹھ یِم پونٛسہٕ چھکٕنۍ کینٛہہ۔ تہٕ سانٮ۪ن جوانن، سانٮ۪ن ماجن، بیٚنٮ۪ن ہٕنٛزن زندگین سۭتۍ پزٮ۪کھ نہٕ گِنٛدُن کینٛہہ۔ اکھ مستقبل سون سورُے فیوٗچر۔